السلام علیکم ٹاٹھیو بچو، آز پرو أسۍ کٲشُر۔ ترٛیٚیِمہِ جمٲژ ہُنٛد کٲشُر چھُ اَسہِ پرُن۔ گاٹٕلۍ شُرۍ چھِ سانہِ سبقُک عنوان۔ سانہِ سبقُک ٹاپِک یُس چھُ، یہِ چھُ گاٹٕلۍ شُرۍ۔ محلہٕ۔ محلہٕ چھِ وَنان ییٚتہِ 8-10 گرٕ آسَن جمع، بَنہِ أکسٕے جایہِ، تَتھ چھِ وَنان محلہٕ۔ نلکہٕ، نلکہٕ گوٚو ییٚتہِ أسۍ آب چھِ رَٹان۔ حٲدثہٕ گوٚو کانٛہہ حٲدثہٕ گژھُن، کانٛہہ واقعہ گژھُن۔ ژھٮ۪تہٕ، ژھٮ۪تہٕ کَرُن گوٚو، ژھٮ۪تہٕ گوٚو ژھیوراوُن۔ یِتھ پٲٹھۍ مان ژٕ نار اگر لَگہِ، سُہ چھُ پٮ۪وان ژھٮ۪تہٕ کَرُن، یا لَمپ چھُ پٮ۪وان ژھٮ۪تہٕ کَرُن، لَمپ بنٛد کَرُن، تَتھ چھِ وَنان ژھٮ۪تہٕ کَرُن۔ اکرمن وُچھ محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، تِمو کوٚر نلکہٕ، تٔمۍ کوٚر نلکہٕ بنٛد۔ اکرم چھُ اکھ اصل شُر، گاٹل شُر اکھ۔ تٔمۍ ییٚلہِ وُچھ محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، تٔمۍ کوٚر سُہ نلکہٕ بنٛد۔ اشوکن وُچھ کمرس منٛز دۄہلہِ تہِ بجلی گاش، تٔمۍ کٔر بجلی بٔتۍ ژھٮ۪تہٕ۔ اسلم چھُ بیٚیہِ گاٹل شُر، چالاک شُر، عقل مند شُر۔ تٔمۍ ییٚلہِ بجلی گاش وُچھ دۄہلہِ تہِ کمرس منٛز دزان، تٔمۍ کٔر بجلی بٔتۍ بنٛد، لمپ کوٚرُن بنٛد۔ اسلمس آو کمرس منٛز گیسُک مُشُک، تٔمۍ کوٚر گیس مچہِ ہٕنٛز سُچ بنٛد۔ اسلمس ییٚلہِ گیسُک مُشُک آو کمرس منٛز، تٔمۍ کٔر گیس مچہِ ہُنٛد سُچ کٔر تٔمۍ بنٛد، کیٛازِکہِ سُہ اوس چالاک، سُہ اوس گاٹُل۔ اکرمن بچوو آب، اشوکن بچٲو بجلی، اسلمن رُکوو حٲدثہٕ۔ اکرم، اشوک تہٕ اسلم چھِ گاٹل شُرۍ، یِم چھِ گاٹٕلۍ شُرۍ۔ پٔرِو تہٕ لیکھِو۔ محلہٕ، نلکہٕ، سُچ، دۄہلہِ، گاٹٕلۍ۔ مثال وٕچھِتھ بنٲیِو لفظ۔ مثال گوٚو گاٹُل، اَتھ گوٚو گاٹٕلۍ۔ ژھاوُل، ژھاوٕلۍ۔ کانیُل، کانِلۍ۔ کانیُل، کانِلۍ، واریاہ کانِلۍ۔ یِم چھِ گٔے واحد تہٕ جمع۔ اَکھ تہٕ بیٚیہِ واریاہ، اَکھ تہٕ بیٚیہِ واریاہ، اَتھ وَنو واحد جمع۔ مثال وٕچھِتھ کٔرِو باقی جملہٕ مُکمل۔ اسلم چھُ گاٹُل تِکیٛازِ تٔمۍ رُکوو حٲدثہٕ۔ اکرم چھُ گاٹُل تِکیٛازِ تٔمۍ، اکرمن کیٛاہ کوٚر؟ اکرمن کوٚر نلکہٕ بنٛد۔ تٔمۍ بچوو آب، تٔمۍ بچوو آب۔ اشوک چھُ گاٹُل تِکیٛازِ تٔمۍ بچٲو بجلی، تٔمۍ بچٲو بجلی۔ آز گٔے یِژٕے ہن۔ خدا حافظ۔ انشاءاللہ پگاہ کرو أسۍ یِم برونٛہہ کُن یِم سوال۔ آز گٔے یِژٕے ہن۔